مگر یتھ کٔشیٖرِ منٛز اوس نا امہِ برونٛہہ تہِ ٹوٗرزم پکان، ییٚمہِ ساتہٕ نہٕ یہِ شراب دُکانن لایسنس ٲس۔ یتھ پِروارِ منٛز ٲسۍ ہر کانٛہہ انسانا، ہتہٕ بدیو ؤریو پٮ۪ٹھٕ انگریز یِوان، ٹوٗرسٹ یِوان، سیاح یِوان، ییٚمہِ ساتہٕ نہٕ یہِ شرابُک قطرٕ تہِ موجوٗد اوس آسان۔ تِم ٲسۍ پکان۔ امہِ پتہٕ اوس پنُن ٹوٗرزم تہِ ییٚتہِ پکان، باقٕے حالات تہِ ٲسۍ۔ ییٚمہِ ساتہٕ أسۍ ڈرگزس پٮ۪ٹھ ہٮ۪کو بین کٔرِتھ، دپو جناب، یِم حظ رٹو، کیازِ یِم چھِ سانٮ۪ن جوانن ہٕنٛدۍ دُشمن۔ ییٚمہِ ساتہٕ أکِس سگریٹ چٮ۪نن وٲلِس پٮ۪ٹھٕ چالان گژھِ وتہِ پٮ۪ٹھ کہِ یہِ چھُ 10 نفرن منٛز سگریٹ دُہ تراوان، امہِ سۭتۍ چھُ 10 نفرن اثر۔ یُس وۄنۍ یِمن تمام اشرارن ہُنٛد موج آسہِ تہٕ گۄناہ عظیٖم چھُ، حرام چھُ، یُس مستی ہٕنٛدِس حالتس منٛز انسان تراوان چھُ، اور امہِ پتہٕ أمِس انسانس اختیارٕے چھُ روزان، یہِ کٲنٛسہِ چھُرِ ژھٕنیا، تھپیر ژھٕنیا، کٲنٛسہِ ہٕنٛدِس ناموسس گِنٛدیا۔ آیا أسۍ ہٮ۪کو یِتھَے کٔنۍ دٔپِتھ، نہ حظ، اَتھ چھُنہٕ مسلہٕ کینٛہہ، چوٗنٛکہِ ہورٕ چھِ لۄکٕٹۍ لۄکٕٹۍ فوائد۔ بلاے تِمن فٲیدن، بلاے تتھ مالس، بلاے تتھ ٹوٗرزمس، ییٚتٮ۪ن سٲنۍ جوان، ییٚتٮ۪ن سٲنۍ عصمت، ییٚتٮ۪ن پروردگار عالم پنٕنۍ رحمتٕکۍ دروازٕ ختم۔ کیازِ یِمنٕے جاین، یُس سون آبُک آگُر اوس، یُس سانٮ۪ن آبی ذخائرن آگُر چھُ، ییٚتٮ۪ن یِمنٕے جاین یِہوٚے شراب، یِہوٚے نحوست، یِہوٚے گۄناہ عظیٖم آو انجام دِنہٕ۔ نتیجہ تُہۍ چھِو وٕچھان، آز چھِ یِم خۄشک سٲلی منٛز گرفتار گٔمٕتۍ۔ قرآن چھُ وَنان، "ان کنتم مؤمنین"، مومنین، تُہۍ سٔنِوٕ یِمن گۄناہن، تُہۍ کٔرِوٕ قیام غیبت کِس دورانس منٛز۔ یہِ چھُ اکھ مُصیبت۔ دوٚیِم مُصیبت کتٮ۪ن چھُ وَنان؟ اتھ خصوٗصیت، اتھ حکوٗمتس چھِ یہِ کہِ تمام محرمات الہی آسن دوٗر، انسان آسن دوٗر ژلان۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ اکھ معاشرہ آیڈیل چھُ بناوُن، خصوٗصاً تتٮ۪ن ییٚتٮ۪ن اکثریت مُسلمان آسہِ، اتٮ۪ن چھُ منتظران امام زمانن، اتٮ۪ن چھُ مہدویتس پٮ۪ٹھ اعتقاد تھاون والٮ۪ن کوٗشش کرٕنۍ کہِ یُس تہِ حرام الہی چھُ، یہِ حرام گژھِ نہٕ کُنہِ جایہِ امپلمنٹ گژھُن، امہِ نِش گژھِ یُن دوٗری کرنہٕ۔ حالانکہ ییٚتھۍ ریٚشوارِ پِروارِ منٛز ووٚتھ نا اکھ بحث کہِ جناب، أسۍ حظ کرو بین، گژھِ شراب۔ حالانکہ گۄڈٕنیتھ آو کِتھ کٔنۍ؟ وۄنۍ آیہِ بہانہٕ دِنہٕ، دوٚپ، جناب، أسۍ حظ کرہو وۄنۍ یہِ حرام، کرہون یہِ بنٛد، کرو بین لگاووس، تمام چیٖز گژھِ۔ مگر ییٚتہِ کیُک روزگار چھُ ٹوٗرزمس پٮ۪ٹھ۔ اگر اسہِ یِمن شراب دُکانن، خباثت کٮ۪ن دُکانن، یُس تمام ام الخبائث چھُ، یہِ اتھ بین کرو، لہذا اثر پیٚیہِ سیاحتس پٮ۪ٹھ، ٹوٗرزمس پٮ۪ٹھ، نتیجہٕ پیٚیہِ سٲنِس کارٕبارس پٮ۪ٹھ۔ گوٚو، یہِ آو اکھ علت بیان کرنہٕ۔ حرام ییٚمہِ ساتہٕ ووٚن قرآنن، "انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه"۔ اے ایمان انن والیو، یہِ شرابا چھُ نجس، امہِ نِش کٔرِو دوٗری اختیار۔ گویا امہِ سۭتۍ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کہِ مےٚ چھُ امہِ سۭتۍ لۄکُٹ مۄکُٹ اکھ فٲیدٕ۔ مگر یتھ کٔشیٖرِ منٛز اوس نا امہِ برونٛہہ تہِ ٹوٗرزم پکان، ییٚمہِ ساتہٕ نہٕ ییٚتہِ شراب دُکانن لایسنس ٲس۔ یتھ پِروارِ منٛز ٲسۍ ہر کانٛہہ انسانا، ہتہٕ بدیو ؤریو پٮ۪ٹھٕ انگریز یِوان، ٹوٗرسٹ یِوان، سیاح یِوان، ییٚمہِ ساتہٕ نہٕ ییٚتہِ شرابُک قطرٕ تہِ موجوٗد اوس آسان۔ تِم ٲسۍ پکان۔ امہِ پتہٕ اوس پنُن ٹوٗرزم تہِ ییٚتہِ پکان، باقٕے حالات تہِ ٲسۍ پکان۔ ییٚمہِ ساتہٕ أسۍ ڈرگزس پٮ۪ٹھ ہٮ۪کو بین کٔرِتھ، دپو، جناب، یِم حظ رٹو، کیازِ یِم چھِ سانٮ۪ن جوانن ہٕنٛدۍ دُشمن۔ ییٚمہِ ساتہٕ أکِس سگریٹ چٮ۪نن وٲلِس پٮ۪ٹھٕ چالان گژھِ وتہِ پٮ۪ٹھ کہِ یہِ چھُ 10 نفرن منٛز سگریٹ دُہ تراوان، امہِ سۭتۍ چھُ 10 نفرن اثر۔ یُس وۄنۍ یِمن تمام اشرارن ہُنٛد موج آسہِ تہٕ گۄناہ عظیٖم چھُ، حرام چھُ، یُس مستی ہٕنٛدِس حالتس منٛز انسان تراوان چھُ، اور امہِ پتہٕ أمِس انسانس اختیارٕے چھُ روزان، یہِ کٲنٛسہِ چھُرِ ژھٕنیا، تھپیر ژھٕنیا، کٲنٛسہِ ہٕنٛدِس ناموسس گِنٛدیا۔ آیا أسۍ ہٮ۪کو یِتھَے کٔنۍ دٔپِتھ، نہ حظ، اَتھ چھُنہٕ مسلہٕ کینٛہہ، چوٗنٛکہِ ہورٕ چھِ لۄکٕٹۍ لۄکٕٹۍ فوائد؟ ییٚمہِ ساتہٕ ییٚمے کٔشیٖرِ ہٕنٛدۍ لُکھ، عام مُسلمان و غیر مُسلمان، کیٛازِ یَتھ کٔشیٖرِ، یَتھ پِروار چھُ اَکھ مذہبی روادٲری گۄڈٕ پٮ۪ٹھ روٗزمٕژ۔ یہِ سانٮ۪ن بُزرگانن ہٕنٛز محنت، اَکھ أکِس سٕنٛدٮ۪ن رسوٗماتن، رِواجن تہٕ مذہبن ٲسۍ احترام کران۔ ییٚمہِ ساتہٕ اکھ مُسلمان کٔشیٖرِ ہُنٛد، ییٚمہِ ساتہٕ یور غیر مُسلِم یِن یاترایہِ خٲطرٕ، مُختٔلِف چیٖزن خٲطرٕ، یِم چھِ واریاہن چیٖزن یِمن احترام کران، کیٛازِ یِم چھِ مہمان آمٕتۍ سانہِ سرزمیٖن پٮ۪ٹھ، یِمن چھُ فلٲنۍ جاے مُقدس، لہذا أسۍ ہٮ۪کو نہٕ اتھ خلاف کانٛہہ کٲمہ کٔرِتھ کینٛہہ، أسۍ تہِ کروکھ مدد۔ یہِ چھُ کٔشیٖرِ ہٕنٛدٮ۪ن مہمان نوٲزی، یہِ چھُ کٔشیٖرِ ہٕنٛدٮ۪ن سۄ مذہبی روادٲری روٗزمٕژ۔ ییٚمہِ ساتہٕ اوترے پٔتمِس رٮ۪تس منٛز شیٖنُک سُہ طوٗفان آو بعض جاین، یِمے سیاح تہٕ مہمان یِم پھسے، یِمن کٔمۍ دیُت نجات؟ یِمن دیُت کٔشیٖرِ ہٕنٛدیو مُسلمانو نجات۔ پنٕنۍ گرٕ ترٲیہکھ، دروازٕ ترٲیہکھ یَلہٕ، مساجد ترٲیہکھ یِہنٛدِ خٲطرٕ۔ ییٚتٮ۪ن باقین ہٕنٛدٮ۪ن مذہبی اموٗرن پٮ۪ٹھ ہٮ۪کو دٔپِتھ، جناب، آرام سان فلٲنۍ فلٲنۍ چیٖز چھُ، یِم حض گژھن ییٚتہِ گژھٕنۍ، اور مُسلمان اکثریت لُکھ تہِ چھِ اتھ دپان، اہن حض، أسۍ تہِ چھِ یِمن احترام کران۔ غیر مُسلمان نیرِ مُسلمان، أمِس شرکت دپان، یہِ جناب، أمِس چھُنہٕ وٕنکیٚس پنٕنۍ رشتہٕ دار ییٚتہِ کینٛہہ، أسۍ کروس ٲخری رسوٗمات۔ اتٮ۪ن چھُ حکوٗمتس کیٛاہ، باقین لُکن تہِ یہِ خیال تھاوُن تہٕ ذمہ دٲری، یِم مُسلمان سانہِ خٲطرٕ سانٮ۪ن مُقدساتن احترام کران چھِ، اسہِ پٮ۪ٹھ تہِ چھُ فرض بنان عقلاً شرعاً، یِم یِمن چیٖز مذہبن حرام چھِ، أسۍ تہِ دِمو نہٕ تِم چیٖز علناً انجام۔ یہِ ہیٚکہِ نہٕ بٔنِتھ سبب۔ ییٚمہِ ساتہٕ آیڈیل معاشرٕ اکھ بناوُن چھُ، ییٚتٮ۪ن پوٗرٕ خباثت آسہِ ختم۔ ییٚلہِ وۄنۍ یِہوٚے خباثت أسۍ اَنو، نفرا چھُ پکان، یہِ چھُ أتی پکان تِتھ کٔنۍ، مسجد نیٚبرٕ کنہِ تہِ شراب، مُقدس جاین نیٚبرٕ کنہِ شراب، افراد تِم یِن یِم سٲنِس ناموٗسس غلط استعمال کرن، اَمہِ پتہٕ وَنو ییٚتہِ حض چھُ امن و امان۔ یہِ امن و امان ہیٚکہِ نہٕ گٔژھِتھ قٲیِم توٚتَن تام، ییٚتٮ۪ن یِم افراد اتھ بٮ۪مارِ منٛز مُلوث گٔژھِتھ۔ ولو یورٕ فٲیدٕ خبر کۭتیاہ آسن، مگر عقل تہٕ شریعت چھُ ونان، ییٚتٮ۪ن گۄڈٕنیتھ انسانیت بچہِ، پتہٕ یِن باقٕے فٲیدٕ وٕچھنہٕ۔ اکہِ مذہبٕچ بُنیٲدی اصوٗل تُہۍ ختم کٔرِو، امہِ پتہٕ ونو جناب مُختٔلِف فٲیدٕ چھِ، بلاے تِمن فٲیدن، بلاے تتھ مالس، بلاے تتھ ٹوٗرِزمس، ییٚتٮ۪ن سٲنۍ جوان، ییٚتٮ۪ن سٲنۍ عصمت، ییٚتٮ۪ن پروردگار عالم پنٕنۍ رحمتٕکۍ دروازٕ ختم۔ کیازِ یِمنٕے جاین یُس سون آبُک آگُر اوس، یُس سانٮ۪ن آبی ذخٲیرن آگُر چھُ، ییٚتٮ۪ن یِمنٕے جاین یِہوٚے شراب، یِہوٚے نحوست، یِہوٚے گۄناہِ عظیٖم آو انجام دِنہٕ، نتیٖجہ تُہۍ چھِو وٕچھان، آز چھِ یِم خۄشک سٲلی منٛز گرفتار گٔمٕتۍ۔ یہِ چھُ سمجھُن ہر کٲنٛسہِ اِنسانس، یہِ چھُ سمجھُن ہر کٲنٛسہِ اِنسانس۔ اور اَسہِ چھُ ذمہ دٲری، أسۍ ہٮ۪کو نہٕ ژھۄپہٕ کٔرِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ خاموش بِہِتھ کینٛہہ۔ کیازِ أسۍ چھِ وَنان، أسۍ چھِ تَتھ حکوٗمتَس پیاران، یَتھ منٛز تمام خباثتو نِش پاک اکھ حکوٗمتا آسہِ، امن و امان آسہِ، ہر کانٛہہ اِنسان آسہِ حق دٲری ہُنٛد حق ادا کران۔ ییٚمہِ ساتہٕ منتظر خاموش بیوٗٹھ، أمۍ کوٚر نہٕ احساس ذمہ دٲری کینٛہہ۔ یہِ چھُ نتیٖجہٕ وٕچھان، پگاہ چھِ سانہِ مسجد تہٕ امام بارس نیٚبرٕ کنہِ تہِ یِمے نحوست آسان پتھر پیٚمٕژ۔ نتیٖجہٕ چھُ، یُس أسۍ اکھ اِنسانا بناوان چھِن یِمن شبن منٛز عملہٕ انجام دی دی، یہِ چھُ لبیک یا رسول اللہ، لبیک یا حسین، لبیک یا مہدی کٔرِتھ آسان أکِس چیٖزس ووتمُت، مگر أمِس چھُ نیٚبرٕ یُس سٔہلاب یِوان، یہِ چھُ أمِس واپس مستی کُن ژھٕنان گرفتار کٔرِتھ۔